ذرية بعضها من بعض والله سميع عليم. إذ قالت امرأة عمران رب إني نذرت لك ما في بطني محررا فتقبل مني إنك أنت السميع العليم. فلما وضعتها قالت رب إني وضعتها أنثى والله أعلم بما وضعت وليس الذكر كالأنثى وإني سميتها مريم وإني أعيذها بك وذريتها من الشيطان الرجيم. فتقبلها ربها بقبول حسن وأنبتها نباتا حسنا وكفلها زكريا كلما دخل عليها زكريا المحراب وجد عندها رزقا قال يا مريم أنى لك هذا؟ قالت هو من عند الله إن الله يرزق من يشاء بغير حساب. صدق الله العلي العظيم. محترم سامعین تہٕ ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ درس تفسیر کے سلسلہ میں آج ہم سورۃ آل عمران کی اور پارہ نمبر 3 میں ہے، جو اس سورۃ آل عمران کی ہم آیت نمبر 34 سے 37 تک، 34 سے 37 تک ہم نے تلاوت کی ہے۔ باوضو بیٹھ جائیں، قرآن پاک کو کھول کر دیکھیں، سنیں، غور سے سنیں، عمل کی نیت سے سنیں، تاکہ آپ کو زیادہ سے زیادہ فائدہ ہو اور ہم سے اور آپ سے اللہ سب سے زیادہ سے زیادہ راضی ہوں۔ تو اس کا جو ترجمہ ہے، چلیے اس کا ترجمہ دیکھ لیتے ہیں۔ ذرية بعضها من بعض، وہ ایک دوسرے کی اولاد ہے۔ والله سميع، اور اللہ بڑے سننے والے، بڑے جاننے والے۔ إذ قالت امرأة، جب کہا عمران، جب کہا عمران کی بیوی نے، رب إني، اے میرے پروردگار، میں نے، إني، میں نے، نذرت، منت مانی، ما، اس کی، في بطني، جو میرے پیٹ میں ہے، نذرت لك ما في بطني، محررا، آزاد کر کے، فتقبل، تو تو قبول کر لے، مني، مجھ سے، إنك أنت السميع العليم، بے شک آپ السميع، بڑے سننے والے ہیں، العليم، بڑے جاننے والے ہیں۔ فلما، پھر جب، وضعتها، اس نے جنا اس کو، قالت، اس نے کہا، رب، اے میرے پروردگار، اے میرے پالنے والے، إني وضعتها، میں نے اس کو لڑکی جنا، أنثى، لڑکی جنا، إني وضعتها أنثى، والله، اور اللہ، أعلم، زیادہ جاننے والے ہیں، بما، اس کو، وضعت، جو اس نے جنا، وليس، اور نہیں ہے، الذكر، لڑکا، كالأنثى، لڑکی کی طرح۔ وليس، اور وإني، اور میں نے، سميتها، اس کا نام رکھا، مريم، مریم۔ وإني، اور بے شک میں، أعيذها، اس کو پناہ میں دیتا ہوں، اس کو، وذريتها، اور اس کی اولاد کو، بك، آپ کی، من الشيطان الرجيم، شیطان مردود سے، کے شر سے۔ فتقبلها، پھر قبول کر لیا اللہ نے اس کو، بقبول حسن، اچھی قبولیت کے ساتھ۔ وكفلها، اور اس کی کفالت کی، پرورش کی حضرت زکریا علیہ السلام۔ زکریا، كلما، جب جب وہ، دخل عليها، كلما دخل عليها زكريا، جب جب داخل ہوتے تھے اس کے پاس زکریا، المحراب، محراب میں، وجد عندها رزقا، تو وہ پاتے تھے اس کے پاس رزق کو۔ قال، انہوں نے کہا، أنى، کہاں سے ہے یہ رزق، يا مريم، اے مریم؟ قالت، مریم نے کہا، هو، وہ، من عند الله، اللہ کی طرف سے۔ إن الله، بے شک اللہ، يرزق، رزق دیتا ہے، من يشاء، جس کو چاہتا ہے، بغير حساب، بے حساب، بغیر حساب کے۔ تو یہ جو ہے آج کے ہماری ان آیات کا جو ہم نے تلاوت کی ہے، ان کا ترجمہ ہمارے آج کے اس سبق کا۔ تہٕ گۄڈٕنیُک یُس چھُ، یِم ہسا ٲسۍ أکِس بیٚکِس سٕنٛدۍ اولاد، یعنی حضرت نوح گٔے حضرت آدم سٕنٛدۍ اولاد منٛز۔ یِتھ پٲٹھۍ راتھ آو، راتھ کِس ویٖڈیوَس منٛز اگر تۄہہِ بوٗزمُت آسہِ، تَتھ منٛز آو وَننہٕ کہِ تِم ہسا ٲسۍ تِہنٛدِ دٔہمہِ پُشتہِ منٛز حضرت نوح علیہ الصلوۃ۔ اور نوح علیہ الصلوۃ والسلام ہٕنٛدِ پُشتہِ منٛز آے پتہٕ ابراہیم، اسماعیل، اور تِہنٛدِ اولاد منٛز اونُکھ پتہٕ تشریف جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اَمہِ پتہٕ چھِ حضرت مریم سُنٛد اکھ واقعہ یِوان بیان کرنہٕ۔ تِمو کیٛاہ کوٚرُکھ؟ تِمو تھووُکھ نیاز اکھ۔ کیٛاہ نیاز تھووُکھ؟ کہِ خۄدایا، یہِ کیٛاہ سا مےٚ بچہٕ سوزکھ ژٕ، یہِ بچہٕ تھاوَن بہٕ ہیکلِ سلیمانی، ییٚتہِ اَتھ مسجد اقصیٰ چھِ، اللہ تعالیٰ کٔرِنۍ تَتھ آزاد، اَسہِ دِیِن واپس سُہ۔ اور تِتھ کٔنۍ مُسلمانَن پٮ۪ٹھ اور سانہِ کٔشیٖرِ ہِنٛدٮ۪ن مُسلمانَن پٮ۪ٹھ کٔرِنۍ پَنُن رحم، پَنُن فضل کٔرِنۍ، عزتٕچ زِندگی دِیِن، خۄشحٲلی ہِنٛز زِندگی دِیِن۔ تہٕ فرموو کہِ خلافتٕچ زِندگی دِیِن اللہ تعالیٰ اَسہِ۔ ییٚمہِ ساتہٕ تہِ اَسہِ زاو کوٗر، دوٚپُکھ، سُہ گٔے پریشان، کیٛازِکہِ تِہِنٛدِس قانوٗنَس منٛز، یہوٗدۍ قانوٗنَس منٛز اوس نہٕ ہٮ۪کان، لڑکی ٲس نہٕ ہٮ۪کان اور، یہِ ہسا یہِ، یِتھ پٲٹھۍ سوٗزِتھ کینٛہہ تہِ۔ سُہ گٔے پریشان۔ تہٕ خۄدایَن فرموو کہِ یہِ چھِ کوٗر، البتہ مےٚ چھُ پَتہ أمِس کورِ منٛز کٕم کٕم اوصاف چھِ، أمِس کورِ ہٕنٛز کٕم کٕم عظمت چھِ، مےٚ چھُ پارٕ پَتہ، مے چھِ یہِ پٲدٕ کٔرمٕژ۔ پَتہٕ ییٚمہِ ساتہٕ سُہ زاے تہٕ زٮ۪نہٕ پَتہٕ چھُ وۄنۍ یہِ کوٗر یِوان اور سوزنہٕ۔ ییٚمہِ ساتہٕ یہِ کوٗر اور ہیکلِ سلیمانیَس منٛز آیہِ سوزنہٕ خدمت خٲطرٕ، سٲری گٔے خۄش، یِم اَتٮ۪تھ ٲسۍ، مطلب، خدمت گار، تِم سٲری گٔے خۄش تَمہِ ساتہٕ۔ وۄنۍ چھُ یہِ کہِ أمِس کُس آسہِ پرورش کران، أمِس کُس رَچھِ۔ تَمہِ خٲطرٕ آو نمبر حضرت زکریا علیہ الصلوۃ والسلام۔ زکریا علیہ الصلوۃ والسلام ٲسۍ ییٚمِس حضرت مریمس ماسو، تِہنٛدِس خٲطرٕ۔ یہِ زکریا علیہ الصلوۃ والسلام یِم چھِ، یِمن یہِ حظ یہِ انجیل یُس چھُ، انجیلس منٛز، عیٖسٲیین ہٕنٛز کِتابہِ منٛز چھَنہٕ کانٛہہ ژےٚ، انجیل لوقا یُس چھُ اکھ نُسخہٕ اکھ، تَتھ منٛز چھُ آمُت، پیغمبر چھُنہٕ آمُت، یہِ اوس آسان بُزرگ، تہٕ بحیثیت پیغمبر یُس ذِکر کوٚر حضرت زکریا سُنٛد، سُہ کوٚر قرآنِ مجیدن۔ قرآنِ مجیدن کوٚر یِہُنٛد ذِکر۔ بیٛاکھ چھُ اَز یہوٗدیاہُک یُس بادشاہ اوس، تِہِنٛدِس ذِکرَس منٛز اکھ زکریا یِوان، مگر دَپان سُہ ہسا اوسمُت چھُ کٲہِن۔ تہٕ بہرحال یہِ پیغمبری ہُنٛد ذِکر یُس کوٚر، یہِ کوٚر قرآنِ مجیدن۔ تہٕ حضرت زکریا یِم چھِ، تِم ٲسۍ ماسو تہِ، تِم ٲسۍ اَتِکۍ زِٹھۍ تہِ۔ یہِ خدمت یُس اوس، ییٚتہِ اَز مسجد اقصیٰ چھِ، اَتہِ مسجد اقصیٰ یُس خدمت اوس، یہِ خدمت اوس حضرت، اَمیُک زیُٹھ اوس حضرت زکریا علیہ السلام۔ سُہ اوس ساروِیَن پنٛنٮ۪ن یِم کٲنٛسہِ، چاہے تِم سُہ حضرت مریم ٲس اَکھ، کانٛہہ کوٗر ٲس اَتہِ خدمت کران یا یہِ حظ کانٛہہ لڑکہٕ اوس، سُہ اوس تِمَن نگرٲنی کران۔ تہٕ حضرت زکریا اوس حضرت مریمس زیادٕ خیال تھاوان، بار بار ٲسۍ اوکُن گژھان۔ اوکُن ٲسۍ گژھان، اَتہِ ییٚمہِ ساتہٕ گژھان ٲسۍ، اَتہِ ٲسۍ وٕچھان نٔے نٔے پھل، تازٕ تازٕ پھل، تازٕ تازٕ کٕم کٕم نعمژٕ، تِم ٲسۍ وَنان، "یِم کَتٮ۪تھ چھِ یِوان؟" اَکہِ دۄہ پرٛژھنَس مریم، "یہِ کَتہِ چھِ یِوان؟" فرموو، "یہِ چھِ یِوان خۄداے سٕنٛدِ طرفہٕ۔" خۄدایَن کوٚرنَس کیٛاہ اِنتظام؟ کَماوُن نہٕ کانٛہہ پریشٲنی، تِم آسہٕ صرف عبادت کران۔ مسجد أنٛدۍ أنٛدۍ آسہٕ لۄکٹہِ لۄکٹہِ کمرٕ بنٲیِتھ، یِمَن منٛز ٲسۍ بیٚہوان، ذِکر ٲسۍ کران، مراقبہ ٲسۍ کران، یِتھَے پٲٹھۍ ٲس اکھ یُس کمرٕ چھُ، محراب معنی گوٚو الگ تھلگ اکھ۔ یُس محراب یُس مسجد منٛز چھُ آسان، تَتھ منٛز چھِ محراب وَنان، کیٛازِ اِمام چھُ تَتھ منٛز کُنُے زوٚن آسان، مُقتدی چھُ پَتھ کُن آسان۔ تہٕ یہِ آو فرماونہٕ کہِ زکریا علیہ الصلوۃ والسلام ٲسۍ اور اَژان، یِمَن اوس اَتہِ پرٛٮ۪تھ کُنہِ قٕسمُک نعمژٕ۔ تِم اَکہِ دۄہ پرٛژھنَکھ، "مریم، یِم کَتہِ چھِ اَنہِ؟" "هو من عند الله"، یہِ سوٗز کٔمۍ؟ حضرت اللہ جل مجدہ۔ تہٕ وٕچھِو، اَتہِ یُس چھُ، یہِ چھُ ان اللہ یرزق، یۄس خۄداے یژھِ تَس چھِ۔ اِنسان سُنٛد کماونہٕ سۭتۍ خۄشحٲلی تہٕ غریٖبی، یہِ کَس سٕنٛدِ؟ یہِ چھِ در دستِ اللہ، یبسط الرزق لمن یشاء ویقدر۔ خۄداے یَس سوزان چھُ، خۄشحال چھُ دِوان، دولت چھُ دِوان، یَس تَس چھُ تنگی دِوان۔ یہِ چھِنہٕ اِنسان سٕنٛدِ کمٲے سۭتۍ، کماوُن چھُ، محنت چھِ کَرٕنۍ، بہٕ چھُس نہٕ وَنان یہِ کِنہٕ، مگر دِنہٕ وول دولت تہٕ غریٖبی یہِ کُس چھُ؟ یہِ چھُ حضرت اللہ جل۔ بیٛاکھ یُس چھُ سانٮ۪ن بیٚنٮ۪ن خٲطرٕ، سانٮ۪ن کورٮ۪ن خٲطرٕ چھُ اَتھ منٛز سبق کہِ وٕچھِو، ییٚمہِ ساتہٕ حضرت مریمن روٚٹ پَنُن خۄداے، خۄدایَن کَپٲرۍ کوٚرنَس کھٮ۪ن چٮ۪نُک تہِ اِنتظام، عزت کِتھ پٲٹھۍ دیُتنَس۔ پَتہٕ آیہِ تٔمِس واریاہ حالات، تہمت آیہِ لگاونہٕ۔ خۄدایَن ییٚلہِ حضرت عیٖسیٰ علیہ السلام نکاح بغٲرٕے سوٗزۍ تِہِنٛدِ شِکمہٕ منٛز، خۄدایَن کوٚر سٲرسٕے تٔمِس اِنتظام۔ آز چھِ سانہِ کورِ، سانہِ بیٚنہِ پریشان آسان، چاہے تِم پونٛسہٕ کہِ رنٛگہٕ چھےٚ پریشان آسان، بیٚیہِ کُنہِ رنٛگہٕ چھےٚ پریشان آسان، رِشتٕکۍ دادِ چھےٚ پریشان آسان۔ یِمَن تمامَن پریشٲنیَن ہُنٛد حل چھُ اَکُے، أسۍ رَٹو پَنُن خۄدا حضرت اللہ جل مجدہ۔ سٲنۍ تمام مسائل، سٲنۍ تمام ضروٗریات، سٲنۍ تمام حاجات کَرِ پوٗرٕ حضرت اللہ جل مجدہ۔ سُہ چھُ تمام حاجات، مگر اَسہِ چھُ خۄداے رَٹُن، خۄداے سُنٛد حُکُم چھُ پوٗرٕ کَرٕنۍ، پردٕ چھُ کَرُن، نٮ۪ماز چھِ پَرٕنۍ، پوٚز چھُ وَنُن۔ یِم چیٖز ییٚلہِ کَرَن سانہِ کورِ، سانہِ بیٚنہِ، اِنشاء اللہ خۄدا کَرِ تِمَن چارٕ، تیُتھ چارٕ کَرِ، تِمَن یی نہٕ سَمجھ یہِ کینٛہہ اور تِم گژھن، یہِ حظ یہِ، تِم کیٛاہ گژھن؟ تِم گژھن، یہِ حظ یہِ، حٲران گژھن کہِ کَپٲرۍ کوٚر خۄدایَن چارٕ۔ مگر بشرطیکہِ أسۍ روزو یَتھ قرآنِ پاک کہِ ویٖڈیو سۭتۍ پانہٕ تہِ جُڑو، پَنٕنۍ بیٚنہِ تہِ جُڑاوو، کوٗر تہِ جُڑاوو، یَتھ قرآنِ پاک کہِ ویٖڈیو سۭتۍ جُڑاوو أسۍ، سبسکرایب کَراوو، اورٕ یورٕ چھِ کَتھ بوزنہِ کہِ یِمَے کَتھ بوز، اِنشاء اللہ کَرِ خۄداے تِہِنٛدۍ تمام حالات دوٗر، تمام پریشٲنی کَرِ دوٗر، بیٚیہِ کَرِ رُت چارٕ دُنیا تہٕ ٲخرَتَس منٛز۔ اللہ تعالیٰ دِیِن اَسہِ زیادٕ کھۄتہٕ زیادٕ عمل کرنُک توفیٖق۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔